السلام علیکم۔ آز بناوو أسۍ ندٕرۍ تہٕ چنہٕ، سُہ تہِ وازوان سٹایلس منٛز۔ یہِ ندٕرۍ تہٕ چنہٕ چھِ وازوانس منٛز اکھ خاص ڈِش یِوان سٔرو کرنہٕ، تہٕ بیٚیہِ چھِ یہِ واریاہ مزٕ دار تہِ گژھان۔ تہٕ پٔکِو کرو جلدی جلدی أسۍ شروٗع۔ ساروی کھۄتہٕ گۄڈٕنیتھ چھِ مےٚ نِمٕتۍ یِم ندٕرۍ تہٕ چنہٕ۔ ندٕرۍ نیوٗ مےٚ اوٚڑ کِلوٗ تہٕ چنہٕ نیوٗ مےٚ اکھ کَوٕلۍ۔ یِم چھِ الہٕ پلہٕ 200 گرام چنہٕ۔ تہٕ یِم زن ندٕرۍ چھِ، یِم کرہوکھ أسۍ گۄڈٕنیتھ صاف۔ اتھ تُلو پٮ۪ٹھٕ یہِ دٮ۪ل تہٕ بیٚیہِ چھلہوکھ أسۍ یِم، یُتھ یہِ أنٛدرٕ یہِ سورُے مل نیرِ یتھ نٮ۪بر۔ تہٕ ندٕرۍ یِم صاف کٔرِتھ کیٛاہ کرو أسۍ؟ اَسہِ چھِ یتھ کھانٛڈ کرٕنۍ تہٕ أسۍ کرو یتھ یِتھ کٔنۍ زیچھرٕ سان یِم کھانٛڈ، یِتھ کٔنۍ أسۍ کرٲنی چھِ، ییٚلہِ أسۍ ندٕرۍ چھِ رنان۔ وٕچھ حظ۔ تہٕ یِتھَے کٔنۍ کَرو أسۍ باقیَن نَدرٮ۪ن تہِ یِتھَے کٔنۍ زیچھرٕ سان کھانٛڈ، تہٕ یِم چھِ تیار اَسہِ۔ اَمہِ پَتہٕ چھَلو أسۍ یِم بیٚیہِ تٕرنہِ آبہٕ سۭتۍ، یُتھ یہِ مَل سورُے نیرِ اَمہِ منٛز۔ یَپٲرۍ چھِ مےٚ بانَس منٛز آب تھوٚمُت تہٕ یَتھ آبَس منٛز تھاوو أسۍ یہِ چَنہٕ وَزناوُن۔ تھاوو أسۍ 2 گھنٹَن وَزناوُن، یُتھ یہِ سیٚنہِ، تہٕ پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ۔ یَپٲرۍ زول مےٚ گیس، کَڑاہہِ منٛز چھُ مےٚ آبہٕ لیٖٹر اَکھ تھوٚمُت، یہِ تھوٚو مےٚ گیسَس پٮ۪ٹھ تہٕ اَتھ ترٛاوٕ بہٕ لیٚدرِ چَمچہٕ اَکھ اوٗرۍ۔ تہٕ لیٚدرِ چَمچہٕ ترٛٲوِتھ ترٛاوو أسۍ یِم نَدٕرۍ وۄنۍ اوٗرۍ تہٕ دِمو أسۍ یَتھ پھٕکَر۔ پھٕکَر دِمو أسۍ یَتھ 10 مِنٹَن۔ اَتھ چھِ أسۍ پھٕکَر دِوان، تِکیٛازِ اَتھ چھُ آسان أنٛدرٕ مَل یِمَن نَدرٮ۪ن، یِم چھِ نیران نٮ۪بَر۔ 10 مِنَٹ گٔژھِتھ چھُ یَتھ پھٕکَر لوٚگمُت، تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ گیس تھاوو أسۍ بنٛد، تہٕ یَپٲرۍ چھَلو أسۍ یِم بیٚیہِ تٕرنہِ آبہٕ سۭتۍ، تہٕ یہِ آب پھیٛانو أسۍ یَتھ۔ وٕچھ حظ۔ تہٕ یَپٲرۍ زول مےٚ بیٚیہِ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یِہوٚے تٲو بیٚیہِ، تہٕ اَتھ منٛز ترٛٲے مےٚ تِلَس ترٛےٚ کرٛیٚنٛڈ۔ تہٕ تیٖل گرم گٔژھِتھ ترٛٲو مےٚ یِم نَدٕرۍ وۄنۍ اوٗرۍ تہٕ یِم تَلو أسۍ، یوٗت کال یِم تھوڑا سا لایٹ براوُن گژھن۔ چھِ تَلٕنۍ ضروٗری۔ تٔلِتھ چھِ یِم وۄنۍ تیار تہٕ أسۍ کَڑہوکھ وۄنۍ یِم الگ کُن ییٚمہِ چھانہِ سۭتۍ یَتھ پلیٹَس منٛز تھاوہوکھ الگ کُن۔ یَپٲرۍ تھوٚو مےٚ وۄنۍ گیسَس پٮ۪ٹھ یہِ پریشر کُکر تہٕ یَتھ منٛز ترٛاوٕ بہٕ یِہوٚے تیٖل، یَتھ منٛز زَن اَسہِ یِم نَدٕرۍ تَلے۔ تہٕ أتھۍ تیٖلَس منٛز ترٛاوٕ بہٕ یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوہوس یِم کینٛہہ دالچیٖن پیٖس لۄکٕٹۍ لۄکٕٹۍ، بیٚیہِ ترٛاوہوس یِم پانٛژھ سبٕز ٲلہٕ تہٕ بیٚیہِ رۄنٛگہٕ پھٔلۍ ترٛےٚ۔ یِم سٲری مصالہٕ ترٛٲیِتھ کرو أسۍ یہِ ہلکہٕ فرٛاے۔ وۄنۍ چھُ اَسہِ یہِ گنٛڈٕ ترٛاوُن یَتھ۔ گۄڈٕنٮ۪تھ ہاوو تُہۍ گنٛڈٕ کِتھ کٔنۍ کرو أسۍ نیُک نیُک۔ وٕچھ حظ، یَتھ چھُ یہِ گول کَڑُن پٮ۪ٹھٕ گۄڈٕنٮ۪تھ۔ منٛزَس کَرہوس زٕ حِصہٕ۔ اَمہِ پَتہٕ کَرہوس شرٛاپہٕ سۭتۍ بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ زٕ حِصہٕ تہٕ کَرہوس نیُک نیُک وۄنۍ ییٚمہِ شرٛاپہٕ سۭتۍ۔ وٕچھ حظ، چھُ واریاہ سہل، چھُ واریاہ نیُک نیُک کَرُن۔ یِتھ کٔنۍ چھُ سہل تہٕ آسان گژھان یہِ۔ یہِ چھُ مےٚ اکھ گنٛڈٕ نیوٗمُت بوٚڑ ہیوٗ تہٕ أتھۍ چھُس بہٕ نیُک نیُک کران۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یہِ اکھ گنٛڈٕ نیُک نیُک کٔرِتھ اوٗرۍ ییٚتھۍ مصالس سۭتۍ تہٕ کرہون أسۍ یہِ ہلکہٕ فرٛاے، یوٗت کال یہِ لایٹ براوُن گژھِ۔ تہٕ براوُن گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ رُہن تہٕ أدرکھ پیسٹ، یِم چھِ مےٚ 2 چمچہٕ نِمٕتۍ۔ تہٕ تَلہون یہِ أتھۍ سۭتی أسۍ۔ تہٕ اَمہِ پَتہٕ چھُ اَسہِ 2 گھنٹہٕ گٔژھِتھ یہِ چَنہٕ تہِ تیار وۄنۍ، یہِ چھُ سیٚنیومُت۔ تہٕ یہِ پھیٛانو أسۍ اَتھ آب تہٕ یہِ چَنہٕ ترٛاوو أسۍ اَتھ آب پھیٖنِتھ اوٗرۍ۔ تہٕ دِمو أسۍ اَتھ چَنَس ییٚتھۍ گنٛڈَس سۭتۍ تٔلِنۍ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت میٖڈیَم فٕلیم پٮ۪ٹھ، تہٕ یَتھ ترٛاوو أسۍ وۄنۍ کینٛہہ مصالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ دانہِ وَل پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ بٲدیان پاوڈر 1 چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ لیٚدرِ چمچہٕ اکھ، بیٚیہِ ترٛاوٕ بہٕ وۄزٕلۍ مرژٕوانٛگن پاوڈر 1 چمچہٕ یَتھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ نوٗنہٕ چمچہٕ زٕ دٔبی دٔبی، تہٕ بیٚیہِ ترٛاوہوس یِم نیٖلۍ مرژٕوانٛگن پانٛژھ شےٚ ژٔٹِتھ اوٗرۍ۔ تَلہٕ چھُ مےٚ وۄنۍ گیس تھوٚمُت لوٚت، تہٕ ییٚتھۍ سۭتۍ تہِ کَرون یہِ ہلکہٕ فرٛاے أسۍ 5-10 سیکنڈن۔ تہٕ 5-10 سیکنڈ گٔژھِتھ ترٛاوو أسۍ وۄنۍ یہِ آبہٕ مَگ اکھ۔ یِم چھِ 2 لیٖٹر آب یَتھ مَگہِ منٛز، تہٕ رَلاوو أسۍ یہِ۔ تایہِ منٛز تہِ اوس یہِ تِلہٕ قطرٕ، تہٕ اَمہِ منٛز ترٛوو مےٚ اَتھ آبہٕ قطرٕ اوٗرۍ۔ تہٕ پٮ۪ٹھٕ تھاووس وۄنۍ یہِ ڈھکنہٕ تہٕ دِمو أسۍ وۄنۍ یَتھ ترٛےٚ سیٖٹی۔ خٲلی چھِ یَتھ ترٛےٚ سیٖٹی دِنہِ۔ وٕچھِو حظ، یہِ چھِ یَتھ ترٛیٚیِم سیٖٹی وۄنۍ نیران۔ تہٕ ترٛےٚ سیٖٹی لٔگِتھ کھولو أسۍ یہِ وۄنۍ یہِ ڈھکنہٕ یَتھ تہٕ کَرہون چیک۔ وٕچھ حظ، تۄہہِ ہاوو بہٕ یہِ، یہِ چھُ ہاف سیٚنیومُت، وُنہِ چھُنہٕ یہِ پوٗرٕ سیٚنیومُت کینٛہہ۔ ہاف 50% ییٚلہِ یہِ سیٚنہِ تہٕ اَتھ ترٛاوو وۄنۍ أسۍ یِم نَدٕرۍ اوٗرۍ، یِم اَسہِ تٔلِتھ تھایے۔ نَدٕرۍ ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل تہِ ژٔٹِتھ اوٗرۍ، أڑ کَوٕلۍ، بیٚیہِ ترٛاوٕ بہٕ یہِ تھَنہِ چمچہٕ زٕ یَتھ۔ تھٔنۍ چھِ آپشنل، اگر نہٕ تۄہہِ تھٔنۍ آسِوٕ پسنٛد، تُہۍ ہیٚکِو ایٚوایِڈ کٔرِتھ۔ اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ تہٕ رَلاوو أسۍ یَتھ سورُے۔ یہِ پانہٕ ؤنۍ۔ تہٕ تھاوو أسۍ یَتھ پیٚیہِ وۄنۍ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ دِمو أسۍ وۄنۍ پانٛژھ ٹُو شےٚ سیٖٹی، یوٗت کال یہِ پوٗرٕ وۄنۍ تیار گژھِ۔ چھِ شیٚیِم سیٖٹی یَتھ لگان وۄنۍ۔ گیس تھاوو بنٛد، وۄنۍ کَرو أسۍ یہِ چیک۔ وٕچھِو حظ، ماشاء اللہ، سٲنۍ ندٕرۍ تہٕ چنہٕ دال چھِ تیار۔ مُشکٕنۍ ادفر چھُ اورٕ یِوان، بہٕ ہاوو تۄہہِ اَتھٕ سۭتۍ تہِ یِم ندٕرۍ چھِ سیٚنیمٕتۍ، چنہٕ تہِ چھُ سیٚنیومُت تہٕ یَتھ چھُ وۄنۍ تھوڑا رَس قطرٕ تہٕ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈَکھنہٕ تہٕ تَلہٕ تھوٚو مےٚ گیس لوٚت، لٔتِس پٮ۪ٹھٕے کَرہون أسۍ یہِ تیار۔ کینٛہہ ٹایم گٔژھِتھ رَس شرٛپیو یَتھ تہٕ ندٕرۍ تہٕ یہِ چنہٕ دال مۄٹے وۄنۍ۔ وٕچھ حظ، یہِ چھُ برابر یُتھ أسۍ وازوانَس منٛز چھِ کھٮ۪وان تہٕ مُشُک تہِ چھُ تیُتھُے یِوان۔ وٕچھ حظ، ماشاء اللہ۔ یہِ چھُ تیار وۄنۍ۔ تہٕ مےٚ اوٚن یہِ ترٛاموٗ ڈۄنٛگہٕ وۄنۍ تہٕ أتھۍ منٛز کَرہون أسۍ یہِ سٔرو۔ اگر اَسہِ پوٚژھ یِیہِ یا گَرِ آسہِ کھیوٚن تہٕ گرما گرم کھٮ۪مو أسۍ یہِ بَتَس سۭتۍ۔ ماشاء اللہ، وٕچھ حظ۔ وۄمید چھِ زِ تُہۍ بَنٲیِو یہِ ضروٗر، یہِ ندٕرۍ تہٕ چنہٕ دال سیُن۔ وٕچھِو حظ، پٮ۪ٹھٕ ترٛاوہوس یِم دانہِ وَل پٔترِ سجاونہٕ باپتھ۔ وٕچھ حظ، تہٕ تیار چھِ سٲنۍ أزیُک سیُن، ندٕرۍ تہٕ بیٚیہِ چنہٕ دال۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیِو یہِ ضروٗر پسنٛد۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ أسۍ بیٚیہِ کینٛژھن نَیَن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔